فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، لا صلاة لمن لم يقرأ بفاتحة الكتاب۔ لا صلاة لمن لم يقرأ بفاتحة الكتاب۔ فرمووُکھ، تس انسان سٕنٛز نماز چھنہٕ مُجرا کینٛہہ، یُس انسان نمازِ اندر پرِ نہٕ سورہ فاتحہ، یعنی ام القرآن یتھ آو وننہٕ، فاتحۃ الکتاب یتھ آو وننہٕ، سورہ شفا یتھ آو وننہٕ۔ لا إله إلا الله أنت سبحانك إنا كنا من الظالمين۔ رب ارحمهما كما ربيانا صغيرا۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات والحاضرين والغائبين وتب علينا إنك أنت التواب الرحيم۔ آمين يا رب العالمين۔ غافلا نادان پانا زانتم پروردگار۔ غافلا نادان پانا زانتم پروردگار۔ زندگی دو دو وسان چھ، ونت کر سپدے ہوشیار۔ زندگی دو دو وسان چھ، ونت کر سپد ہوشیار۔ کھوژ تٔمِس ذوالجلالس، تٔمۍ سٕنٛزٕے وۄمید تھاو۔ کھوژ تٔمِس ذوالجلالس، تٔمۍ سٕنٛزٕے وۄمید تھاو۔ سُے چھُ موتی، سُے چھُ مانا، تس چھُ مطلق اختیار۔ سُے چھُ موتا، سُے چھُ مانا، سُے چھُ مطلق اختیار۔ سُے چھُ خالق، سُے چھُ مالک، سُے چھُ محیی، سُے ممیت۔ سُے چھُ خالق، سُے چھُ مالک، سُے چھُ محیی، سُے ممیت۔ سُے چھُ بخشان ہار دائم، سُے چھُ جبار و قہار۔ سُے چھُ بخشان ہار دائم، سُے چھُ جبار و قہار۔ سُے گنڈن دستار کینژن، چھُ سُے ذلت ولان۔ سُے گنڈن دستار کینژن، کٲنٛسہِ سُے ذلت ولان۔ سُے یژھان کانٛہہ عسرتس منٛز، کٲنٛسہِ شولان کارٕبار۔ سُے یژھان کانٛہہ عسرتس منٛز، کٲنٛسہِ شولان چھُ کارٕبار۔ سُے چھُ روتل دۄہلہِ منٛز، دۄہ رٲژ منٛز دٲخل کران۔ سُے چھُ روتل دۄہلہِ منٛز، دۄہ رٲژ منٛز دٲخل کران۔ سُے چھُ یُس مُردٕ زٔمیٖنس بیٚیہِ چھُ بخشان نوٚو بہار۔ سُے چھُ یُس مُردٕ زٔمیٖنس بیٚیہِ چھُ بخشان نوٚو بہار۔ سُے چھُ ییٚمہِ بس شٮ۪ن دۄہن منٛز یِم زٔمیٖن و آسمان بنٲے۔ سُے چھُ ییٚمہِ بس شٮ۪ن دۄہن منٛز یِم زٔمیٖن و آسمان بنٲے۔ سُے چھُ یُس نو رٮ۪تھ چھُ لاگان پٲدٕ کرنس شیٖرِ خوار۔ سُے چھُ یُس نو رٮ۪تھ چھُ لاگان پٲدٕ کرنس شیٖر خوار۔ سُے چھُ ییٚمہِ کوٚر آدمس منٛگ منٛگ کٔرِتھ توبہٕ قبوٗل۔ سُے چھُ ییٚمہِ کوٚر آدمس منٛگ منٛگ کٔرِتھ توبہٕ قبوٗل۔ سُے چھُ ییٚمہِ ابلیس کوٚر در طوقِ لعنت گرفتار۔ سُے چھُ یَس زیبا چھِ شانِ کبریٲیی خالدا۔ سُے چھُ یَس زیبا چھُ شانِ کبریٲیی خالدا۔ سُے چھُ یَس کُن شوٗبہِ روزُن سارنٕے وۄمیدوار۔ سُے چھُ یَس کُن شوٗبہِ روزُن سارنٕے وۄمیدوار۔ بے شمار حمد و ثنا، بے شمار تعریفات، تسبیحات و تہلیلات اللہ تعالیٰ ہس کُن سزاوار، یُس اللہ تعالیٰ مالک تہٕ خالق چھُ، ییٚمہِ سارے کائناتُک یہِ کینٛژھا زٔمیٖنن تہٕ آسمانن اندر چھُ، اور زٔمیٖن تہٕ آسمان یہِ سٲرٕے ملکیت چھِ حضرت اللہ جل جلالہ جل شانہ۔ اللہ تعالیٰ سٕنٛدیو تعریٖفو پتہٕ، اللہ تعالیٰ سُنٛد حمد و ثنا بیان کرنہٕ پتہٕ، ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ، مُسلمانن ہٕنٛدِ طرفہٕ بے شمار تہٕ بے انتہا درود و سلام، درود و رحمت بر ذات اقدس و اطہر سید الاولین و آخرین، خاتم النبیین، حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن کُن۔ مُسلمانو، اکہِ جمعہ برونٛٹھ، پٔتمٮ۪ن أکِس دۄن جمعہن اندر بوٗزوٕ تۄہہِ نمازِ متعلق، نمازِ ہٕنٛز فضیلیت، مختلف اوقاتن ہٕنٛز نماز یِم چھِ، تِہنٛز الگ الگ فضیلت۔ اور یہِ فضیلیت بوزنس سۭتۍ سۭتۍ بوٗزوٕ تۄہہِ وعید تہِ تِمن انسانن ہُنٛد یِم تارکِ صلاح آسن، یِم نماز عمداً قصداً تراوان آسن یا وقت ڈٔلِتھ پران آسن۔ وقت ڈٔلِتھ پرن والٮ۪ن نمازِ گُزارن ووٚن اللہ تعالیٰ ہن منافق۔ اللہ تعالیٰ ہن فرمو، یِم پرِہن نہٕ یہِ نماز ہرگز تہِ، یِم ژیٖرۍ نماز پرن، یِم وقت ڈٔلِتھ نماز پرن، یِم جماعت ترٲیِتھ نماز پرن، یِم 1 بجہِ ہٕنٛز نماز، ظہر نماز، کُنہِ ساتہٕ 3 بجہِ تہِ پرن۔ رۄبن ووٚن، یِم پرِہن نہٕ یِم نماز کینٛہہ، یراءون الناس۔ یِم چھِ لوٗکن ہاونہٕ خٲطرٕ یہِ نماز پران، نتہٕ پرِہن نہٕ ہرگز یِم یہِ نماز۔ اللہ تعالیٰ ہس گژھِ نجات منگُن، رۄبا، عبادتُک توفیق چھُکھ ژٕے دِوان وول، مگر رۄبا، یِنہٕ یہِ سٲنۍ عبادت دِکھاوٹ بنہِ، یِنہٕ یہِ سون واز پرُن، سٲنۍ امامت کرٕنۍ، سٲنۍ بانگ پرٕنۍ، یِنہٕ یہِ دِکھاوٹ بنہِ۔ ہرگاہ یہِ دِکھاوٹ بنے، ہرگاہ یہِ دِکھاوٹٕچ عبادت ٲس، اَتھ گٔیاو، اتھ میلہِ ہا نہٕ بدلٕے، سہلٕے اوس۔ اتھ یی امہِ بدلہٕ عذاب دِنہٕ یوم القیامہ۔ قیامت کہِ دۄہ یی اتھ ساروی کھۄتہٕ کٹھن تہٕ خطرناک عذاب دِنہٕ۔ یِمو ترٛیٚیو اشخاصو اندرٕ، یِمو ترٛیٚیو اشخاصو سۭتۍ جہنم یی زالنہٕ، جہنم یی بٹکاونہٕ۔ تِمو منٛز آسہِ اکھ سُہ انسان تہِ یُس سٮ۪ٹھاہ عبادت گُزار آسہِ، مگر یہِ آسہِ لوٗکن ہاونہٕ خٲطرٕ عبادت کران۔ ییٚمہِ ساتہٕ گۄنہُک موقعہٕ آسٮ۪س یِوان، سُہ آسہِ نہٕ ترٛاوان۔ تنہٲیی منٛز آسہِ گۄناہ کران۔ اللہ تعالیٰ ہس گژھِ نجات امہِ نِش منٛگُن۔ مُسلمانو، ہرگاہ وۄنۍ گۄڈٕنیتھ چھُ اکھ یہِ حال اُمتُک، سٮ۪ٹھاہ تعداد چھُ اُمتُک یِم غفلت چہِ نِندرِ اندر چھِ، یِم بے نمٲزی اندر پنُن حالات، پنٕنۍ زندگی گُزاران چھِ۔ وۄنۍ ہرگاہ کانٛہہ نماز پران تہِ، یِمن تہِ چھِ ترٛےٚ قٕسم یِمن نمازن۔ اکھ گوٚو سُہ نمازِ گُزار یتھ قرآنن ووٚن قاموا کسالیٰ، یہِ ہسا چھُ نماز پران مگر کٲہلی سان۔ دپان ہاے سُہ کُس چھلہِ وٕنکیٚس بُتھ؟ یہِ چھُ پتہٕ مٲٹھ مٲٹھ دِتھ وۄتھان تہٕ ادٕ چھلان بُتھ۔ یہِ گوٚو اکھ نمازِ گُزار۔ یِمنٕے ووٚنُکھ یراءون الناس۔ یِم گٔے منافقین۔ یِم چھِ لوٗکن ہاونہٕ خٲطرٕ نماز پران۔ اکھ گٔے کٲہِل نمٲزۍ، دوٚیِم گٔے تِم نمٲزۍ یِم نہٕ مسجدِ اندر یِہن کینٛہہ، یِم نہٕ بانگ پرِہن کینٛہہ، یِم نہٕ اِمامت کرِہن کینٛہہ، مگر یِمن چھُ غرض آسان محلہٕ وٲلۍ گٔژھۍ ونٕنۍ فلٲنۍ پٔر راتھ کیُتُے بانگ۔ یِمن چھُ غرض آسان محلہٕ والیو ووٚن فلٲنۍ جٲے چھُ نماز پرناوان فلٲنۍ انسان۔ یِہنٛز عبادت تہِ رایگاں تہٕ ضایع۔ امہِ پتہٕ چھُ اکھ نمازِ گُزار، أمِس تعریٖف کٔر قرآنِ مجیدن، أمِس تعریٖف کٔر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم گٔے تِم نمازِ گُزار یِمن نہٕ غرضٕے آسان نماز کُس پرنایہِ، نماز کتٮ۪تھ پرو، کتھ مسجدِ اندر پرو، البتہ اہلِ توحید گژھِ آسُن۔ کتنس پرو، کر پرو، کس امامس پتہٕ پرو۔ یِمن چھُ آسان مقصد صرف یُتُے، رٲضۍ گوٚژھ گژھُن حضرت اللہ جل جلالہ جل شانہ۔ یِہنٛزٕے نماز، یِہنٛز عبادت چھِ قابلِ قبوٗل در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ قرآنن کوٚر بیان، یا ایھا الذین آمنوا، اے ایماندار لوٗکو، استعینوا بالصبر والصلاۃ، صبرس منٛگِو فتح، صبرٕ سۭتۍ منٛگِو کامیٲبی، بیٚیہِ نمازِ سۭتۍ۔ ان اللہ مع الصابرین، بے شک چھُ رب العالمین صبر کرن والٮ۪ن سۭتۍ۔ مسلمانو، ییٚتھی تھٲیزیو پنُن جسم تہِ تہٕ روح تہِ۔ ربن ووٚن، یا ایھا الذین آمنوا استعینوا بالصبر والصلاۃ، استعانت منٛگِو، مدد منٛگِو صبرس تہٕ نماز۔ یوٚدوَے ذکر آو صبرُک، اتہِ آو سۭتی نمازِ ہُنٛد تذکر۔ دراصل یۄس یہِ نماز چھِ، یِہوٚے نماز چھِ صبر ہیٚچھناوان، یِہوٚے چھِ پیشنس ہیٚچھناوان أکِس اِنسانس۔ کیازِ ییٚلہِ اکھ نمازِ گُزار کھڑا چھُ گژھان، أمِس چھُ پتہ تکبیرِ تحریمہ پوٚر مےٚ، مےٚ چھِ نظر تھاوٕنۍ سجدٕ گاہس کُن۔ صٲبِر چھُ روزان یہِ۔ یعنی امام چھُ امامتس کھسان، یہِ امام کۭژاہ تہِ قرأت کرِ زیٖٹھ، یہِ پٔتِم مقتدی چھُ صبر کران، یہِ چھُنہٕ أمِس برونٛٹھ اکھ سیکنڈ تہِ وسان سجدس یا رکوعس۔ گوٚو یہِ نماز چھُ صبرُک دامن ہیٚچھناوان۔ بہٕ اوسُس عرض کران، ہرگاہے وۄنۍ کانٛہہ نماز آز پران تہِ چھُ، یا چھُ پران سُہ کٲہلی سان، یا چھُ سُہ 2 منٹ تہٕ 3 منٹ دِوان دۄن رکٲژن نمازن، نہ چھُ رکوع برابر، نہ چھُ قومہ برابر، نہ چھُ سجدٕ برابر۔ دراصل کرو أسۍ أزکِس خطبس منٛز کوٗشش نمازِ ہٕنٛدۍ ارکان ہیٚچھنٕکۍ۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس، الحمدللہ، یتھ یہِ درسگاہس منٛز چھِ پران قریباً 50 بچہِ وٕنکیٚنس مےٚ نِش۔ لگ بگ چھِ 50ونٕے بچن یِم نمازِ ہٕنٛدۍ 14 ارکان پتہ۔ نماز چھِ مُسلمانو 14 ارکان چھِ نمازِ اندر أکِس مُسلمانس پزِ زانُن۔ لفظِ ارکان چھُ رُکنُک جمع۔ رُکُن گوٚو واحد، ارکان گوٚو جمع۔ ارکان کیٛاہ گوٚو؟ یِم ارکان نمازِ ہٕنٛدۍ چھِ، یِم گٔے کیٛاہ؟ ارکان چھِ ونان تِمن بُنیٲدی چیٖزن، یِمن پٮ۪ٹھ کانٛہہ چیٖز دارمدار آسہِ تھاوان۔ چوٗنٛکہِ نمازِ ہٕنٛدۍ ارکان ونو أسۍ تِمن بُنیٲدی چیٖزن، یِمن پٮ۪ٹھ نماز دارمدار چھِ تھاوان۔ اور مُسلمانو، یاد تھٲیزیو، ییٚمِس یِمو 14 ارکانو منٛز اکھ رُکُن عمداً قصداً ترٛایہِ، تٔمۍ سٕنٛز نماز گٔے بٲطِل، تٔمِس چھِ نَیہِ سرٕ نماز پرٕنۍ۔ اور ہرگاہ وۄنۍ مشرب گوٚوُس، تٔمِس چھُ یِمو ارکانو منٛز کانٛہہ رُکُن ییٚلہِ مشرف گوٚوُس، تٔمِس چھُ یہِ رُکُن اَمہِ پتہٕ انجام دیُن، بیٚیہِ چھُس سجدے سہو کرُن۔ اتھ کرٕ بہٕ وضاحت انشاءاللہ الرحمن۔ مگر کاش تُہۍ پنُن ذہن تھٲیِو یُکنُے۔ گۄڈٕنیُک رُکُن یُس ضروٗری نمازِ اندر چھُ، سُہ گوٚو نیت۔ نیت گوٚو دِلُک ارادٕ، اہن سا بہٕ پرٕ نماز۔ مگر یہِ دِلُک ارادٕ کیُتھ گوٚژھ آسُن؟ حدیث مبارکس اندر کوٚر بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚلہِ قیامتُک دۄہ واتہِ، انما الاعمال بالنیات، تمام اعمالن ہُنٛد دارمدار آسہِ امہِ دۄہ نیتس پٮ۪ٹھ۔ ہرگاہ گۄڈٕ نیت ٲس نمازِ برونٛٹھ، بہٕ نیرٕ ہمسایہِ سٕنٛدِ مکان کِنۍ ژاس کران کران، یہِ دپہِ، یہِ درٛاو سحرنٕے نماز پرنہِ، یہِ مۄکلے نمازٕے۔ ہرگاہ یہِ نیت ٲسٕس دِلس اندر، بہٕ ونہٕ ہمسایس، بہٕ گژھے مسجد تام، تاکہِ یہِ زانہِ یہِ گوٚو نماز پرنہِ۔ یہِ مۄکلے۔ نیت گژھِ آسُن صرف رضایہِ حضرت اللہ جل جلالہ جل شانہ۔ مسجد اندر گژھو، تتہِ منگو پننٮ۪ن گۄناہن معٲفی عرش مجید کِس آگس۔ نمازِ ہٕنٛدٮ۪ن ارکانن منٛز گۄڈٕنیُک رُکُن نیت، دِلُک پختہٕ ارادٕ کرُن کہِ أسۍ ہسا پرو نماز اللہ تعالیٰ سٕنٛز رضا حٲصِل کرنہٕ خٲطرٕ۔ دوٚیِم مسلمانو، دوٚیِم رُکُن کیٛاہ چھُ نمازِ اندر؟ فرض نمازو خٲطرٕ یوٗتاہ انسانس طاقت آسہِ، یعنی قیام کرُن، کھڑا روزُن گۄڈٕنیتھ۔ اگر نہٕ کُنہِ ساتہٕ طاقت آسہِ، بٮ۪مار آسہِ، پتھر بِہِتھ تہِ ہٮ۪کو نماز پٔرِتھ، اور عام حالتن منٛز تہِ ہٮ۪کو سُنت نماز پتھر بِہِتھ کُنہِ ساتہٕ پٔرِتھ، دۄہے نہٕ کینٛہہ۔ اگرے ویٚژھِ کانٛہہ کُنہِ ساتہٕ سُنت پتھر بِہِتھ پرُن، کیازِ مشہوٗر روایت چھِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دِگر نماز پٔرِتھ، زٕ رکٲژ نماز پران پتھر بِہِتھ۔ یہِ چھِ مشہوٗر اکھ روایت۔ یا یِتھے پٲٹھۍ چھِ اکھ روایت صحیح بخاری چی۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، یُس عشاء نماز پٔرِتھ زٕ رکٲژ نماز پتھر بِہِتھ پرِ، تہجدُک ثواب لیکھٮ۪س پروردگار۔ عام طور چھِ غلط فہمی۔ اوترٕ اوسُس بہٕ بوزان یہِ حظ یتھ یوٗٹیوٗبس پٮ۪ٹھ تہِ اوس مولوی صٲب اکھ ونان، مکتبِ فکر شاید حنفیُک۔ دپان مکس تہٕ مدیٖنس اندر چھِ نعوذ باللہ تِم سُنت نماز پرنٕے۔ یہِ چھِ جہالت کٲشرٮ۪ن۔ تِم چھِ سُنت نماز اکثر پران پننٮ۪ن گرن اندر، کیازِ تِمن چھُ فرمانِ مقدس یاد، فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، پننٮ۪ن گرن ٲسۍزیو نہٕ قبرستان بناوان، اتہِ ٲسۍزیو قرآنِ مجیدٕچ تلاوت کران اور اتہِ ٲسۍزیو نوافل نماز پران، بلکہ یُس سُنت نماز گرِ آسہِ پران، فرضٕے یوت مسجدِ اندر آسہِ پران، أمِس چھُ سٮ۪ٹھاہ اجر و ثواب۔ أکِس روایتس اندر آمُت، سُرخ اوٗنٹ رۄبہٕ سٕنٛزِ وتہِ اندر قربان کرنس یوٗتاہ فٲیدٕ چھُ، تیوٗتاہ چھُ تٔمِس انسانس فٲیدٕ یُس سُنت نماز گرن اندر آسہِ ادا کران۔ غرض مسلمانو، یِم 14 ارکان نمازِ ہٕنٛدۍ چھِ، دوٚیِم رُکُن چھُ فرض نمازِ خٲطرٕ قیام کرُن، کھڑا گژھُن۔ ترٛیٚیِم رُکُن گوٚو تکبیر تحریمہ، یعنی اللہ اکبر پرُن زبٲنۍ۔ اگرے کٲنٛسہِ انسانن سیوٚدُے کوٚر یِتھ پٲٹھۍ تہٕ اتھٕ گٔنڈِن اللہ اکبر پوٚرنُے نہٕ، أمِس پھُٹ نمازِ ہُنٛد رُکُن، أمۍ سٕنٛز نماز گٔے باطل۔ تکبیر تحریمہ چھُ رُکنِ صلاح۔ ژوٗرِم گٔے سورہ فاتحہٕچ تلاوت۔ یہِ مقتدی ٲسۍتن یا امام ٲسۍتن، صحیح بخاری کتاب الاذان کہِ حوالہٕ کوٚر بیان ام المؤمنین حضرت عائشہ رضی اللہ عنہا۔ فرماوان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، لا صلاة لمن لم يقرأ بفاتحة الكتاب، لا صلاة لمن لم يقرأ بفاتحة الكتاب۔ فرمووُکھ، تس انسان سٕنٛز نماز چھنہٕ مُجرا کینٛہہ، یُس انسان نمازِ اندر پرِ نہٕ سورہ فاتحہ، یعنی ام القرآن یتھ آو وننہٕ، فاتحۃ الکتاب یتھ آو وننہٕ، سورہ شفا یتھ آو وننہٕ، سورہ فاتحہ۔ سورہ فاتحہ چھُ ژوٗرِم ارکان، نمازِ ہٕنٛدیو ارکانو منٛز ژوٗرِم رُکُن۔ یِتھے پٲٹھۍ گوٚو پوٗنٛژِم رُکُن نمازِ اندر، سُہ گوٚو رکوع کرُن۔ اگرے کٲنٛسہِ انسانن عمدن قصدن رکوع ترٛوو، تٔمۍ سٕنٛز نماز گٔے باطل، تٔمِس چھِ نَیہِ سر نماز پرٕنۍ۔ اور شیٚیِم تھٲیِو تُہۍ زبردست پٲٹھۍ یاد، اکثر مسلمان یہِ رکوع ناقص کران، یہِ رُکُن کران ناقص۔ سُہ گوٚو شیٚیِم رُکُن چھُ نمازِ اندر رکوعس منٛز معتدل آیس منٛز بِہُن، اعتدال کرُن، یعنی کمبر نہ زیادٕ ہیوٚر تھاوُن، نہ زیادٕ بۄن تھاوُن، سٹریٹ تھاوُن، سیوٚد تھاوُن کمبر، سجدٕ گاہس کُن تھاوٕنۍ نظر، اطمینان سان پرُن سبحان ربی العظیم۔ بلکہ آو بیٚیِس روایتس اندر، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، مسلمانو، ییٚلہِ رکوع ٲسِو کران، رکوعس منٛز ٲسۍزیو دعا پران، سبحان ربی العظیم و بحمدہ۔ یا ٲسۍزیو دعا پران رکوعس منٛز، سبوح القدوس رب الملائکۃ والروح۔ یا ٲسِو پران سبحانک اللہم و بحمدک اللہم اغفر لی۔ یِم چھِ رکوعٕکۍ مختلف دعا ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سنت چھُ مسلمانو، کم از کم آسو ترٛیٚیہِ لٹہِ رکوعس منٛز پران سبحان ربی العظیم۔ مگر أسۍ کیٛاہ چھِ پران؟ سبحان ربی العظیم، سبحان ربی العظیم، سبحان ربی العظیم۔ یہِ نماز وسہِ نہٕ نکھٕ کینٛہہ۔ سبحان ربی العظیم، اصل پٲٹھۍ چھُ یہِ دعا پرُن۔ یہِ چھَنہٕ زڑ والٕنۍ نمازِ سۭتۍ نکھٕ کینٛہہ۔ غرض شیٚیِم رُکُن یُس نمازِ اندر چھُ، سُہ گوٚو رکوعس منٛز اعتدال سان بِہُن۔ سٔتِم رُکُن یُس نمازِ اندر منٛز چھُ، سُہ گوٚو ستن تانن پٮ۪ٹھ سجدٕ کرُن۔ یِم ستھ تان کم گٔے؟ اکھ گٔے کوٹھۍ زٕ، بیٚیہِ گٔے اَتھٕ زٕ، گٔے ژور، بیٚیہِ گٔے کھۄر زٕ۔ اَڑٮ۪ن چھِ آسان ہوہَس منٛزٕے کھۄر، یِم چھِ زٔمیٖنَس پٮ۪ٹھ ترٛاوٕنۍ یِم کھۄر۔ یِمن پٮ۪ٹھ چھُ بار ترٛاوُن یِمن اَنٛگجن پٮ۪ٹھ، یِم اَنٛگجن ہُنٛد رُخ گژھِ گژھُن قبلس کُن۔ اور سٔتِم تان یُس چھُ اَمہِ جسمُک، سُہ گوٚو کلہٕ نس ہٮ۪تھ، ڈٮ۪کہٕ، یَتھ وَنو ڈٮ۪کہٕ تہٕ نس۔ گوٚو اَتھٕ زٕ، کوٹھۍ زٕ گٔے ژور، کھۄر زٕ گٔے شےٚ، ڈٮ۪کہٕ تہٕ نس چھُ کُنُے، یِمن گٔے ستھ۔ یِمن ستن تانن پٮ۪ٹھ چھُ کرُن أکِس مُسلمانس نمازِ اندر سجدٕ۔ ہرگاہ یِمن ستن تانن پٮ۪ٹھ سجدٕ کوٚرُن کینٛہہ، نماز أمۍ سٕنٛز گٔے باطل، نَیہِ سر چھَس نماز پرٕنۍ۔ ٲٹھِم رُکُن، سُہ گوٚو دۄن سجدن درمیان بِہُن۔ یعنی اَکہِ سجدِ پٮ۪ٹھ ییٚلہِ وۄتھو، یَتھ جلسہٕ چھِ وَنان، اَتہِ دُعا پَرُن، ترٛیٚیہِ لَٹہِ یا یہِ دُعا پَرُن، رب اغفر لی، رب اغفر لی، رب اغفر لی۔ اَمیُک معنی گوٚو، اے پروردگارا، مےٚ کر مغفرت، اے پروردگارا، مےٚ کر مغفرت، مےٚ کر مغفرت۔ یا چھُ پَرُن، اللہم اغفر لی وارحمنی وعافنی واہدنی وارزقنی۔ یا چھُ یہِ دُعا پَرُن اَکہِ لَٹہِ، نَتہٕ چھُ رب اغفر لی پَرُن ترٛیٚیہِ لَٹہِ۔ کَتہِ؟ ییٚلہِ اَکہِ سجدِ پٮ۪ٹھ تھوٚد وۄتھو، ییٖتِس کالَس بیٚیِس سجدَس وَسو۔ اَتہِ چھُ آسان اَکہِ سجدِ پٮ۪ٹھ یہِ وٕنہِ یہِ برابر وۄتھنَے، یہِ چھُ آسان واپس ووتمُت بیٚیِس سجدَس۔ دُعا چھُ پَرُن، اللہم اغفر لی وارحمنی وعافنی واہدنی وارزقنی۔ گوٚو مسلمانو، دۄن سجدن درمیان بِہُن چھُ نمازِ ہٕنٛدیو ارکانو منٛز ٲٹھِم رُکُن۔ نٔیِم رُکُن، ٲخری تشہد خٲطرٕ بِہُن مسلمانو، یعنی ٲخری اتحیات یتھ ونان چھُ، یعنی یُس مثال ژور رکعت واجِنۍ نماز، اتھ چھِ زٕ تشہد۔ ٲخری تشہد خٲطرٕ بِہُن چھُ، ٲخری تشہد کرُن چھُ رُکُن، اور درمیٲنی تشہد چھُ کرُن، سُہ چھُ واجب، سُہ چھُنہٕ ارکانن منٛز کینٛہہ، سُہ چھُ واجباتن منٛز۔ تِم تہِ کرٕ بہٕ انشاءاللہ الرحمن وضاحت۔ اور نٔیِم رُکُن یُس نمازِ اندر چھُ، سُہ گوٚو، یہِ حظ یہِ نٔیِم بوٗزوٕ تۄہہِ، تشہد خٲطرٕ بِہُن۔ دٔہِم رُکُن یُس چھُ، سُہ گوٚو تشہدٕچ قرأت کرٕنۍ، یعنی اتحیاتُک دعا پرُن۔ یہِ دعا پرُن، التحیات للہ والصلوات والطیبات، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، السلام علینا وعلی عباد اللہ الصالحین، اشہد ان لا الہ الا اللہ واشہد ان محمدا عبدہ ورسولہ۔ یہِ چھُ نمازِ ہٕنٛدیو 14 ارکانو منٛز چھُ دٔہِم رُکُن تشہدس اندر، امہِ تشہدٕچ، امہِ دعاہٕچ قرأت کرٕنۍ۔ اور کٔہِم رُکُن مسلمانو، نمازِ ہٕنٛدیو 14 ارکانو منٛز کٔہِم رُکُن، سُہ گوٚو ٲخری تشہدس اندر درود سوزُن بر ذاتِ اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو اہل حدیثن ہُنٛد ایمان چھُ یہِ، اہل حدیث چھِ ونان ہرگاہ نہٕ نمازِ اندر درود پٔرِو، تُہنٛز نماز گٔے ضایع تہٕ بیکار۔ بیٚیہِ یِیا تۄہہِ وننہٕ اہل حدیث چھِنہٕ درود پرنٕے؟ اہل حدیث چھِ ونان درود پرُن چھُ ارکانِ صلاحو منٛز رُکنِ صلاح، یہِ چھُ اکھ رُکُن۔ ٲخری تشہدس اندر درود پرُن، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اور مسلمانو، ارکانِ نماز اندر، ارکانِ صلاح اندر 13ہِم رُکُن، یہِ حظ یہِ بٔہِم رُکُن، سۄ گٔے سلام پھِرٕنۍ۔ 13ہِم رُکُن یُس نمازن ہُنٛد چھُ، سُہ گوٚو تمام یِم ارکان چھِ، یِم پتھ کُن تۄہہِ بوٗزوٕ، یِم اطمینان سان ادا کرٕنۍ۔ یعنی رکوع اطمینان سان ادا کرُن، قیام اطمینان سان ادا کرُن، اور ٲخری ارکانو اندر ٲخری رُکُن، یعنی 14ہِم رُکُن یُس چھُ، سُہ گوٚو یِمن تمام ارکانن درمیان اکھ ترتیب تھاوٕنۍ۔ یعنی کانٛہہ انسان زن دپہِ، بہٕ پرٕ ہا گۄڈے رکوع، کرٕ ہا گۄڈے ادٕ بیٚہمہٕ ہا بہٕ قیامس اندر، یا گۄڈٕ کرٕ ہا سجدے ادٕ کرٕ ہا رکوع، تہِ چلہِ نہٕ کینٛہہ، ترتیب سان۔ یِتھ پٲٹھۍ اسلامن ہیٚچھنٲو یِتھے پٲٹھۍ۔ اہم مسلہٕ وۄنۍ۔ گۄڈٕ وَنہٕ بہٕ اَکہِ پھِرِ بیٚیہِ یِمن 14 ہُنٛد ناو۔ نمازِ اندر چھِ مسلمانو 14 ارکان۔ اگرے عمداً قصداً یِمو ارکانو منٛز کانٛہہ رُکُن پھُٹ، نماز چھِ دۄہراوٕنۍ، نَیے پرٕنۍ نماز۔ اگر وۄنۍ مشرب گوٚو یِمو ارکانو، یُس رُکُن مشرب گژھِ، بہٕ وَنہٕ تَتھ کِتھ پٲٹھۍ چھُ طریٖقہٕ ادا کرنس تہٕ اَمہِ پتہٕ سجدے سہو دیُن تہٕ نماز گٔے درست۔ گۄڈٕنیُک رُکُن گوٚو مسلمانو نیت کرٕنۍ، دِلُک پۄختہٕ ارادٕ کرُن، بہٕ پرٕ نماز۔ سامعیٖنن چھُس بہٕ گُزٲرِش کران، بار بار چھُ پٮ۪وان وَنُن، گۄڈَے آسن یِم برونٛٹھ بیٚہوان صفن منٛز، مہربٲنی کٔرِتھ، تاکہِ یِم نٮ۪برٕ آسن یِوان، تِمن آسہِ آسٲنی گژھان بیٚہنس۔ بلکہِ چھُ سُنتُک طریٖقہٕ تہِ یِہوٚے، أسۍ آسو بیٚہوان صفن اندر۔ گوٚو نمازِ اندر گۄڈٕنیُک رُکُن، سُہ گوٚو نیت کرٕنۍ۔ نیت چھِ ونان دِل کِس ارادس، نیت چھُنہٕ زبٲنۍ پٮ۪وان پرٕنۍ کینٛہہ، یہِ چھُ دِلُک ارادٕ۔ دوٚیِم گوٚو مُسلمانو فرض نمازن خٲطرٕ قیام کرُن، یعنی کھڑا گژھُن۔ ترٛیٚیِم گٔے سورہ فاتحہٕچ تلاوت کرٕنۍ، یِم چھِ ارکانِ صلاح۔ ژوٗرِم گوٚو مُسلمانو رکوع کرُن، یہِ حظ یہِ ژوٗرِم گوٚو سورہ فاتحہٕچ تلاوت کرُن۔ گۄڈٕنِچ گٔے نیت، دوٚیِم گوٚو کھڑا گژھُن، قیام گژھُن، قیام کرُن، ترٛیٚیِم گوٚو تکبیٖرِ تحریمہ کرُن، ژوٗرِم گٔے سورہ فاتحہٕچ تلاوت کرٕنۍ، پوٗنٛژِم گٔے مُسلمانو رکوع کرُن، شیٚیِم گوٚو رکوعس منٛز اعتدال سان بِہُن، مطمئن سان بِہُن، اصل پٲٹھۍ بِہُن۔ اور سٔتِم گٔے ستن جسمہٕ کٮ۪ن تانن پٮ۪ٹھ سجدٕ کرُن، دۄن اتھن، دۄن کھورن، دۄن کۄٹھٮ۪ن تہٕ بیٚیہِ ڈٮ۪کس تہٕ نس چھِ یِوان اکھ، یہِ حظ یہِ جسمہٕ کیو اعضاہو اندر اکھ جُز۔ یِمن ستن تانن پٮ۪ٹھ سجدٕ کرُن۔ ٲٹھِم گوٚو دۄن سجدن درمیان بِہُن، یعنی جلسہٕ کرُن۔ نٔیِم گٔے ٲخری تشہد خٲطرٕ بِہُن، یعنی اگر زٕ تشہد واجِنۍ نماز آسہِ، دوٚیمِس تشہدس بِہُن چھُ رُکنِ صلاح، یعنی ٲخری تشہدس۔ دٔہِم گوٚو ٲخری تشہدس منٛز اتحیاتٕچ تلاوت کرٕنۍ، یعنی اتحیاتُک دعا پرُن۔ کٔہِم گوٚو تشہدس اندر درود و سلام سوزُن بر ذاتِ اقدس و اطہر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بٔہِم گٔے سلام پھِرٕنۍ اور ترٛوہِم گٔے تمام یِم ارکان اطمینان سان انجام دِنۍ اور 14ہِم گٔے مُسلمانو ترتیب سان یِم ارکان انجام دِنۍ۔ وۄنۍ روٗد سوال، اگرے یِمو ارکانو منٛز کانٛہہ رُکُن پھُٹ تہٕ نمازِ ہُنٛد کیٛاہ چھُ حُکُم؟ مُسلمانو، اگر تۄہہِ ووٚنوُ مےٚ گۄڈَے، اگر عمداً قصداً ترٛوو تہٕ نماز گٔے ضایع، بٲطِل، نماز چھِ نَیے دۄہراوٕنۍ۔ وۄنۍ روٗد سوال، اگرے کٲنٛسہِ مشرف گوٚو یِمو 14 چیٖزو منٛز، مثلاً کٲنٛسہِ گوٚو سورہ فاتحہ پرُن مشرفٕے، أمِس پیوٚو رُکنِ صلاح، أمِس کیٛاہ صوٗرت چھِ؟ گۄڈٕنِچ صوٗرت چھِ یہِ، مُسلمانو، اگر کٲنٛسہِ مُسلمانس یِمو ارکانو منٛز کانٛہہ رُکُن ترک گوٚو اور أمِس روٗد نہٕ یاد کینٛہہ، یہِ ووت دوٚیمہِ رکٲژ پٮ۪ٹھ۔ مثال کے طور پر اکھ انسان چھُ نماز پران، فرض نماز، گۄڈٕنِچ رکٲژ گوٚو أمِس، یہِ چھُ امامس پتہٕ یا انفرٲدی نماز پران، أمِس گوٚو سورہ فاتحہ پرُن مشرفٕے۔ دوٚیِم رکٲژ ییٚلہِ وٲژ، أمِس پیوٚو یاد، گۄڈٕنِچ رکٲژ پریو نہٕ مےٚ سورہ فاتحہ کینٛہہ۔ مُسلمانو، أمِس چھُ یِہوٚے، اَہنٛدِ خٲطرٕ چھِ یِہوٚے ذِمہٕ دٲری، یۄس یہِ دوٚیِم رکعت چھُ پران، یہِ گٔنٛزراے، یِہوٚے چھِ میٲنۍ گۄڈٕنِچ رکعت۔ یعنی گۄڈٕنِچ رکعت أمِس آیہِ نہٕ مُجرا کینٛہہ۔ اَتہِ روزِ قائم مقام، دوٚیمٕے رکعت یی مُجرا، گۄڈٕنِچ رکعت مُسلمانو۔ اور یُتھُے یہِ نماز انجام دی، ٲخرس پٮ۪ٹھ واتہِ، سلام پھِرنہٕ برونٛٹھ دی یہِ سجدے سہو، تہٕ أمۍ سٕنٛز نماز گٔے درست۔ اَمہِ پتہٕ روٗد دوٚیِم صوٗرت، اگر کانٛہہ رُکُن ترک کوٚر أمۍ اور أمِس آو أتھۍ گۄڈٕنِچے رکٲژ منٛز فوراً یاد۔ مثال کے طور پر، اکھ انسان چھُ نماز ادا کران، أمِس گوٚو رکوع کرُن مشرف، یہِ ووٚتھ ڈائریکٹ سجدس منٛز۔ یُتھُے یہِ سجدس منٛز ووٚتھ، سجدس منٛز یُتھُے یہِ ووتُے یوت، أمِس پیوٚو یاد، مےٚ چھُ رکوع کرنَے، یہِ ہیٚکہِ فوراً تھوٚد ؤتھِتھ، یہِ کرِ گۄڈٕنٮ۪تھ، مُسلمانو، یہِ کرِ گۄڈٕنٮ۪تھ رکوع ادا۔ ییٚلہِ أمۍ رکوع کوٚر ادا، أمِس چھُنہٕ وۄنۍ اختتامس پٮ۪ٹھ سجدے سہو دیُن کینٛہہ۔ سجدے سہو چھُ أمِس دیُن تیٚلہِ، ییٚلہِ أمِس گۄڈٕنِچ رکٲژ کانٛہہ رُکُن گوٚو مشرفٕے، یہِ ووت دوٚیمہِ رکٲژ، اَتھ جایہِ أمِس پیوٚو یاد، گۄڈٕنِچ رکٲژ منٛز کوٚر نہٕ مےٚ یہِ کٲم کینٛہہ، یہِ رُکُن انجام کینٛہہ۔ أمِس چھُ یہِ دوٚیِم رکعت مُجرا تھاوٕنۍ گۄڈٕنِچی رکعت، البتہ اختتامس پٮ۪ٹھ چھُ سجدے سہو دیُن۔ وۄنۍ تھاون مُقتدی تہِ یاد۔ مثال، امام چھُ نماز پرناوان، امام اگر سجدس منٛز اوس، أمِس امامس چھُ مثلاً تشہد کرُن، اتحیاتس بِہُن، یہِ گوٚو سیوٚدُے کھڑا ؤتھِتھ تہٕ ووٚتھ تھوٚد۔ اگرے یہِ کھڑہس دورانٕے اوس، وُنہِ اوس برابر دوٚیمِس رُکنس منٛز دٲخل گژھنَے، أمۍ کرن سبحان اللہ، یہِ بیٚہہِ پتھر، ٹھیٖک چھُ۔ اگر وۄنۍ یہِ ووٚتھمُت اوس، تیٚلہِ تُلن نہٕ شور ہُم کینٛہہ، تِم وۄتھن تھوٚد پٔتۍ کِنٮ۪تھ۔ ییٚتہِ چھُ اکثر یاد تھوٚومُت، ہُم چھِنہٕ ٹوٹلی وۄتھان تھوٚدُے تیٖتِس کالس، تِم چھِ امامسٕے بیٚیہِ والان واپس۔ اگر یہِ برابر تھوٚد اوس ووٚتھمُت، مُقتدی تھاین یاد، مُقتدی کرن نہٕ زیادٕ وۄنۍ کینٛہہ، مُقتدی تہِ وۄتھن تھوٚد۔ کیازِ گۄڈنِچن یِم ژور رکعت واجِنۍ نماز یا ترٛےٚ رکعت واجِنۍ نماز چھِ آسان، یِمن زٕ تشہد وٲلۍ نماز چھِ آسان، تِمن منٛز گۄڈنِکِس تشہدس بِہُن چھُ واجب۔ گۄڈنیُک تشہد، گۄڈنیُک اتحیات کرُن چھُنہٕ رُکنِ صلاح کینٛہہ، سُہ چھُ واجب۔ نمازِ اندر کٔژ یِم ارکان بوٗزِو تُہۍ؟ 14۔ واجبات کٔژ چھِ نمازِ اندر؟ کٔژ چیٖز چھِ نمازِ اندر واجب؟ مسلمانو، نمازِ اندر چھِ ٲٹھ چیٖز واجب۔ یِم وجوٗبِ نماز تھٲیِو تُہۍ یاد۔ واجباتِ نمازن اندر چھُ گۄڈنیُک چیٖز مسلمانو یُس نمازِ اندر واجب چھُ، سُہ گوٚو نمازِ ہٕنٛدٮ۪ن حالتن منتقل کرن وٲلۍ تکبیرات، یعنی یِم أسۍ نمازِ اندر تکبیرات چھِ پران، اللہ اکبر یا سمع اللہ لمن حمدہ، یِم چھِ نمازِ اندر واجبات۔ گوٚو گۄڈنیُک واجب چھُ ٲٹھو واجباتو اندر گۄڈنیُک نمازِ اندر یُس واجب چھُ، یُس چیٖز، سُہ گوٚو یِمے تکبیرات۔ دوٚیِم گوٚو مسلمانو، رکوعس منٛز سبحان ربی العظیم پرُن، یہِ چھُ واجب۔ البتہ ترٛیٚیہِ لٹہِ پرُن چھُ سُنت۔ اگر نہٕ پروٕے سبحان ربی العظیم رکوعس منٛز، یا یِم دعا مےٚ وٕنۍ ؤنۍ رکوعٕکۍ، ہرگاہ نہٕ یِمو دعاہو منٛز کٕہٕنۍ دعا پرو، یاد گژھِ تھاوُن، نماز گٔے نہٕ درست کینٛہہ۔ وجوبات نمازو اندر پھُٹ اکھ واجب۔ امہِ پتہٕ ترٛیٚیِم مسلمانو، ترٛیٚیِم نمازِ ہٕنٛدیو واجباتو اندرٕ ترٛیٚیِم واجب آسن واجِنۍ چیٖز، سُہ گوٚو رکوع پٮ۪ٹھ وۄتھنہٕ وِزِ امامس تہٕ منفرد انسانس، یعنی یُس کُنُے زوٚن پرِ نماز، تٔمِس لازمن پرُن سمع اللہ لمن حمدہ۔ یہِ چھُ ضروٗری، یہِ چھُ واجب أکِس نمازِس۔ البتہ یِم امامس پتہٕ پتہٕ آسن پران، تِم اگر پرن تہٕ صحیح چھُ، اگر نہٕ پرن تِم، اگر تِم یُتُے پرن ربنا ولک الحمد، تِہنٛز نماز گٔے امہِ سۭتۍ تہِ درست۔ امہِ پتہٕ مسلمانو، رکوع ژوٗرِم، واجبات صلاتو اندر ژوٗرِم واجب، سُہ گوٚو رکوعس منٛز اعتدال کِس حالتس اندر بیہنہٕ پتہٕ ربنا ولک الحمد سارنٕے پرُن، یعنی امامس تہِ تہٕ مقتدین تہِ۔ سمع اللہ لمن حمدہ گوٚو ٲستھٕے، مگر اتھ سۭتۍ سۭتۍ ربنا ولک الحمد امامس تہِ پرُن اور ہُمن تہِ پرُن مقتدین۔ یا ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ۔ پوٗنٛژِم مسلمانو، واجباتو اندر پوٗنٛژِم واجب یُس نمازن اندر چھُ، سُہ گوٚو سجدن منٛز پرُن سبحان ربی الاعلیٰ۔ اکھ گوٚو ترٛیٚیہِ لٹہِ پرُن، ترٛیٚیہِ کھۄتہٕ زیادٕ 10 تام پرُن، سُہ گوٚو سُنت۔ مگر ضروٗری پرُن سجدن منٛز سبحان ربی الاعلیٰ، یہِ چھُ واجب صلاح۔ اور شیٚیِم مسلمانو، دۄن سجدن درمیان رب اغفر لی پرُن، اکھ گوٚو بِہُن، دۄن سجدن درمیان بِہُن، سُہ چھُ رُکنِ صلاح۔ البتہ تتھ بیہنس دوران رب اغفر لی پرُن چھُ واجب صلاح، یعنی یہِ چھُ ضروٗری پرُن۔ ییٚمۍ نہٕ رب اغفر لی پوٚر دۄن سجدن درمیان، تٔمۍ سٕنٛز نماز تہِ گٔے نہٕ درست کینٛہہ۔ یا یہِ دعا، اللہم اغفر لی وارحمنی وعافنی واہدنی وارزقنی، یا بیٛاکھ دعا، اللہم اغفر لی وارحمنی وعافنی واہدنی واجبرنی وارزقنی۔ اور مسلمانو، واجباتن اندر سٔتِم چیٖز یس واجب چھُ نمازِ اندر، سُہ گوٚو گۄڈٕنِکِس تشہدس بِہُن، یعنی گۄڈٕنِکِس اتحیاتس بِہُن۔ تۄہہِ بوٗزوٕ ٲخری تشہدس بِہُن چھُ رُکنِ صلاح، مگر درمیٲنی تشہدس بِہُن، مثال ژور رکعت واجہِ نماز، اتھ چھِ زٕ تشہد یِوان، گۄڈٕنیُک تہٕ ٲخری۔ گۄڈٕنِکِس بِہُن چھُ واجب، ٲخریس بِہُن ضروٗری تشہد خٲطرٕ، سُہ چھُ رُکنِ صلاح۔ ٲٹھِم گوٚو مسلمانو، گۄڈٕنِکِس تشہدس اندر قرأت کرٕنۍ اتحیاتس اندر۔ اور وۄنۍ روٗد سوال مسلمانو، اگر واجبات کانٛہہ ترٛایہِ، تِہنٛدِ نمازِ ہُنٛد کیٛاہ روٗد حُکم؟ اگر عمداً قصداً ترٛوو کٲنٛسہِ یِمو ٲٹھو چیٖزو منٛز کانٛہہ چیٖز زٲنِتھ کٔرِتھ، تٔمۍ سٕنٛز نماز گٔے نہٕ درست کینٛہہ، تٔمِس چھِ نَیہِ پھِرِ نماز پرٕنۍ۔ اور وۄنۍ روٗد سوال، اگر کٲنٛسہِ مشرب گوٚو، اوٚش مشرب کِس صوٗرتس اندر یِمو ارکانو منٛز کانٛہہ رُکُن پیوٚو، سُہ کیٛاہ کرِ؟ تِہنٛدِ خٲطرٕ چھِ مسلمانو شریعتن حُکم کوٚرمُت کہِ اگر یِمو واجباتو اندرٕ کانٛہہ چیٖز پھُٹ، ٲخٕرس سلام پھِرنہٕ برونٛٹھ، صحیح طریٖقہٕ چھُ یِہوے، سُہ دی سجدے سہو زٕ اور تٔمۍ سٕنٛز نماز گٔے درست۔ یعنی واجبات تہٕ رُکنس پھُٹنس اندر چھِ اکھ فرق۔ اگر ارکانو منٛز کانٛہہ رُکُن پھُٹہِ، سُہ چھُ ضروٗری گۄڈٕنیتھ پوٗرٕ تہِ کرُن۔ اگر واجباتو اندر کانٛہہ چیٖز پھُٹہِ، تمہِ خٲطرٕ دِمو سجدے سہوے یوتن، سُہ گوٚو درست۔ سُہ گوٚو یِہوے، دۄن رکٲژن پتہٕ اوس اَسہِ تشہد کرُن۔ وۄنۍ روٗد نہٕ خیال کہِ اِنسان ووٚتھ تھوٚد۔ اگر وۄتھنس سۭتی سُہ فوراً پیوٚس یاد، تیٚلہِ بیٚہہِ پتھر، گۄڈٕ کرِ ادا۔ ہرگاہ وۄنۍ ووٚتھ یہِ تھوٚد، أمِس پیوٚو یاد وۄنۍ ترٛیٚیِمہِ رکٲژ، مےٚ نسا کوٚرُے دۄن رکٲژن درمیان تشہد، پرواے چھُنہٕ کینٛہہ، یہِ تھاوِ نماز جٲری، ٲخری تشہد کرِ اور امہِ پتہٕ دی سجدے سہو زٕ، أمۍ سٕنٛز نماز گٔے مکمل۔ غرض مسلمانو، یِم واجبات تہٕ ارکانِ صلاح بوٗزوٕ تۄہہِ، یِم تھایہِ پرٛٮ۪تھ کانٛہہ مسلمان یاد۔ وٕنہِ چھُ آسان رکوع پٮ۪ٹھ تھوٚد وۄتھنَے، یہِ چھُ آسان ووٚتھمُت سجدس، وٕنہِ چھُ آسان سجدٕ پٮ۪ٹھ تھوٚد وۄتھنَے، یہِ چھُ آسان سیوٚدُے واپس ووٚتھمُت۔ حالانکہ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "صلوا کما رأیتمونی اصلی۔" اے مسلمانو، میانیو امتیو، نماز پٔرِو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ نماز پٔر سرور کائنات حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو پٔر نماز، اطمینان سان پٔرٕکھ نماز۔ زیادٕ کھۄتہٕ زیادٕ ییٚلہِ فرق گژھِ نمازِ اندر، منٹ 5 گژھِ تن پتہٕ اتھ ٹایمس فرق۔ مگر فکرے چھُنہٕ تران مسلمانو، وُنہِ چھُ آسان رکوع پٮ۪ٹھ وۄتھنَے تھوٚد، أمۍ چھُ آسان سجدٕ اپٲری دیُتمُت، کمرس چھُنہٕ واشی یہِ برابر کڑان۔ أمِس متعلق فرمو وعید حضرت محمد رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚلہِ قیامتُک دۄہ واتہِ، أمِس ونہِ یہِ نماز، دَپٮ۪س، ضایع کٔرنَے پروردگار تِتھے پٲٹھۍ از، یِتھ پٲٹھۍ ضایع کوٚرتھس دُنیاہس اندر بہٕ، یِتھ پٲٹھۍ نہٕ میٲنۍ قدر کٔرٕتھ دُنیاہس اندر، یِتھ پٲٹھۍ کٔرنَے از قدر عرشِ مجیدُک آگہٕ۔ اور ییٚمِس بد دعا پننی نماز دی، پننی عبادت دی، سُہ گوٚو تباہ تہٕ برباد۔ اللہ تعالیٰ ہس منگو، رۄبا، اسہِ بناو نمازِ گُزار، اسہِ بناو فرما بردار۔